السلام علیکم۔ کیٛاہ تۄہہِ چھُو حظ پَے کہِ امام بخاری یُس اوس، سُہ اوس حدیثن منٛز تحریف کران، تحریف یعنی گڑبڑ۔ اَسہِ نِش چھِ حدیثٕچ کِتاب المسند عبداللہ بن زبیر الحمیدی۔ اَمِچ تحقیق چھِ کٔرمٕژ حبیب الرحمن اعظمی صٲبن، چھپیمٕژ چھِ یہِ مکتبہ مدنیہ یوٗ پی پٮ۪ٹھ۔ اَمیُک صفحہ نمبر 33، حدیث نمبر 13 پٮ۪ٹھ گژھو أسۍ۔ حدیث چھِ یِتھ پٲٹھۍ شروع گژھان، حمیدی چھِ وَنان کہِ مےٚ ہسا بوٗز سفیانس نِش، تٔمۍ بوٗز عمرو بن دینارس نِش، تٔمۍ بوٗز طاووسس نِش، تٔمۍ بوٗز عبداللہ بن عباسس نِش۔ عبداللہ بن عباس چھِ فرماوان، بلغ عمر بن خطاب ان سمرہ باع خمر، کہِ عمر بن خطابس نِش ہسا ووت کہِ سمرہن ہسا چھُ شراب کُنمُت۔ فقال، عمر بن خطابن فرمو، قاتل اللہ سمرہ، اللہ تعالیٰ کٔرِن سمرہس قتل۔ الم یعلم ان رسول اللہ صلی اللہ علیہ وآلہ وسلم قال، کہِ تٔمِس چھَنا پَے رسول اللہ صلی اللہ علیہ وآلہ وسلم ہسا ووٚن، لعن اللہ یہود، اللہ سٕنٛز لعنت ٲسِن یہودن پٮ۪ٹھ، حرمت علیہم شحوم، تِمن پٮ۪ٹھ ہسا آیو چربی حرام قرار دِنہٕ، فجملوہا فباعوہا، کہِ تِمو ہسا کُملو سُہ پتہٕ کُنُکھ۔ وۄنۍ چھِ یِہوٚے حدیث صحیح بخاریَس منٛز امام بخاریَن تہِ أنمٕژ۔ یہِ چھِ اَسہِ برونٛہہ کنہِ صحیح بخاری، اَمیُک مؤلف چھُ محمد بن اسماعیل بخاری، چھپیمٕژ چھِ دارالسلام ریاض پٮ۪ٹھ۔ ٹھیٖک چھا حظ؟ صحیح بخاریَس منٛز چھِ امام بخاریَن أمسٕے عبداللہ بن زبیر الحمیدیَس نِش أنمٕژ یہِ رِوایت۔ کیٛازِ عبداللہ بن زبیر الحمیدی اوس امام بخاری سُنٛد اُستاد۔ تَمہِ کِس صفحہ نمبر 354 پٮ۪ٹھ اور حدیث نمبر 2223۔ یہِ چھُ بالکل سۄے سیم رِوایت۔ اَتھ منٛز چھِ امام بخاریَن زٕ چینج أنمٕژ۔ کۄس چینج؟ اَکھ گٔے یہِ، بلغ عمر بن خطاب ان فلانا باع خمر۔ ہوٚتٮ۪ن اوس سمرہ لیکھِتھ، ییٚتٮ۪ن چھُ فلان لیکھِتھ، ییٚتٮ۪ن چھُ لیکھِتھ فلان شخص ہسا اوس۔ ییٚتٮ۪ن چھُ ناو تٔمۍ سُنٛد آمُت ذِکر کرنہٕ کینٛہہ کہِ عمر بن خطابس نِش ہسا ووت کہِ فلٲنۍ شخصن ہسا کُن شراب۔ بیٚیہِ چھِ دوٚیِم یَتھ منٛز کٔرمٕژ أمۍ چینج امام بخاریَن کہِ ہُتھ منٛز اوس حدیثس منٛز لیکھِتھ، ان رسول اللہ صلی اللہ علیہ وسلم قال لعن اللہ یہود۔ ییٚتٮ۪ن أمۍ چھُ یَتھ منٛز لعنت بدلہٕ لیوٚکھمُت قاتلا، کہِ یہوٗد گٔژھِن قتل، اللہ تعالیٰ کٔرِن یہوٗدٮ۪ن قتل۔ ییٚمۍ کٔر یَتھ منٛز امام بخاریَن چینج، أمۍ کوٚر لعنت بدلہٕ کوٚرُن چینج قتل۔ ٹھیٖک چھِ حظ؟ تو یِم زٕ چینج اَنہِ امام بخاریَن، یِم کیٛازِ اَنہِ أمۍ؟ اَمیُک ریٖزن چھُ یہِ کہِ یُس سمرہ چھُ، یہِ ہسا اوس صحابی۔ ٹھیٖک چھِ حظ؟ اہلِ سُنتن چھُ اکھ اصوٗل کہِ سٲری صحابی ہسا چھِ عادل۔ اگر امام بخاری اتھ منٛز صحابی سُنٛد ناو کرِ ہا ذِکر، تٔمِس یی ہا وننہٕ کہِ صحابی ہسا چھِ مگر عادل۔ اسی لیے کیٛاہ کٔر تٔمۍ؟ تٔمۍ کٔر حدیثس منٛز متنس منٛز یہِ چینجز، تاکہِ لُکن گوٚژھ نہٕ یہِ فِکرِ ترُن کہِ ییٚتٮ۪ن یُس نفر چھُ، ییٚمِس پٮ۪ٹھ لعنت چھِ یِوان کرنہٕ، یُس شراب کٕنان چھُ، یہِ ہسا اوس اکھ صحابی۔ اور یہِ چھِ تَمہِ دورٕچ کَتھ، ییٚمہِ ساتہٕ زَن رسول اللہ صلی اللہ علیہ وآلہ وسلم ٲسۍ وفات گٔمٕتۍ۔ یہِ چھِ حضرت عمر بن خطاب ییٚمہِ ساتہٕ خلیفہ اوس، یہِ چھِ تَمہِ دورٕچ کَتھ۔ دوٚیِم چینج کیٛاہ کٔر أمۍ اَتھ منٛز؟ أمۍ کٔرۍ لعنتٕکۍ الفاظ کٔرۍ أمۍ حذف، تَمہِ بدلہٕ بدلووُن قاتل، تَمہِ بدلہٕ اوٚنُن بدل قتلٕچ لفظ کوٚرُن استعمال۔ تو یہِ کیٛازِ کوٚر یِمو؟ کیونکہ اہلِ سُنتن منٛز چھُ یوٗجولی آمُت وننہٕ کہِ لعنت گٔژھ نہٕ کرٕنۍ، لعنت گٔژھ نہٕ کرٕنۍ، کہِ تٔمۍ کوٚر اَوَے اَتھ منٛز چینج تاکہِ عوام خۄش تھاونہٕ خٲطرٕ۔ ٹھیٖک چھِ حظ؟ تو یہِ چھِ اکھ حدیث، اَتٮ۪ن پَزِ اِنسانَس سَمجھُن کہِ کینٛہہ محدثیٖن کِتھ پٲٹھۍ ٲسۍ حدیثن منٛز تحریف کران، تاکہِ یُس تِمن پَنٕنۍ اصوٗل چھِ، تِم روزن محفوٗظ۔